میٛانہِ خۄداے، یہِ ہسا ترٛٹھ وَسٮ۪س میٛانہِ۔ تَتھ کُلٮ۪ن حظ گوٚو ڈیمیج سٲرسٕے خۄداے۔ تَتھ مےٚ حظ گوٚو کُلٮ۪ن کٔر کُل 10 ترٛٲوۍ، تِمن حظ اکھ لنٛگ گوگُن اگر چھلہٕ گٔمژٕ تِمن کۄلٮ۪ن۔ کٕہٕنۍ آو نہٕ موقعس تَتٮ۪ن نظرِ، کیٛاہ دٔلیٖل چھِ۔ اَسہِ پیوٚو پٔتمہِ لَٹہِ تہِ ڈونٛٹھ، واریاہ لَٹہِ۔ اَسہِ توٚر نہٕ کانٛہہ معاوضہٕ۔ وٕنکٮ۪ن چھِ أسۍ گورمٮ۪نٛٹَس اپیٖل کَران، اَسہِ سانٮ۪ن کُلٮ۪ن گٔے چھَلہٕ، سٲنۍ اولاد چھِ تِمَے کُلۍ۔ اَسہِ نہ حظ چھُنہٕ معاوضہٕ وٕنکٮ۪ن کانٛہہ یِوان۔ موقعس حظ آے تحصیلدار صٲب آے، ہیڈ کلکٹر صٲب آے۔ باقٕے جناب عالی یِم چھِ لیکھان تٔتی، ییٚتٮ۪ن صحیح نۄقصان چھُ گوٚمُت۔ باقٕے سُہ چھُ غریٖب چھُ، چاہے أمیٖر چھُ کانٛہہ، یہِ چھُ نۄقصان سارنٕے۔ مےٚ حظ ناو نذیٖر احمد بٹ، 100% ڈیمیج حظ گوٚو مے۔ مےٚ حظ چھِ کُلِس 300، ترٛٮ۪شوَے ہَتھ چھِم ڈیمیج حظ۔ مےٚ نہ حظ چھُنہٕ اَمہِ بغٲر کٕہٕنۍ سہارٕ۔ آز ویرفِکیشن حظ گٔے تہٕ وۄنۍ مطلب وۄنۍ چھُس بہٕ دَپان یہِ مےٚ گوٚژھ تَتھ بھرپوٗر معاوضہٕ تَرُن۔ ییٚمِس نہٕ کٕہٕنۍ سہارٕ تَمہِ بغٲر چھُ۔ 15 ؤرِین منٛز بنووُم باغ۔